بسم الله الرحمن الرحيم، وبه نستعين، يا فتاح، رب زدني علما۔ گرامی قدر اور ناظرین کرام اور سامعین حضرات، اسہِ چھِ سانہِ وادی ہٕنٛز اکھ مذہبی تاریخ گۄڈٕ پٮ۪ٹھٕے روٗزمٕژ۔ الحمدللہ، سُہ پنُن ماضی اور یِنہٕ وول مستقبل، اتھ درمیان یُس زمانۂ حال چھُ، یُس یِمن دۄن الگ الگ زمانن جوڑ پٲدٕ چھُ کران، یتھ أسۍ ونان چھِ زمانۂ حال۔ زمانۂ حالس اندر چھِ اسہِ سانہِ کٔشیٖرِ ہٕنٛز مذہبی تاریخ تہٕ مذہبی تشخص الحمدللہ ثم الحمدللہ بڑٕ مضبوٗط تہٕ مستحکم۔ ییٚمِچ واضح مثال حضرت سلطان العارفین حضرت شیخ حمزہ مخدومی رحمہ اللہ رحمتاً واسعہ، تِہنٛدِ خاندانٕکۍ اکھ عظیٖم عالمِ دیٖن تہٕ چشم و چراغ، یِم وٕنکیٚس پوٗرٕ وادی کشمیر بالخصوص اور یِتھے کٲٹھۍ برصغیرس اندر یِمن ہُنٛد اکھ بوٚڑ عظیٖم ناو چھُ۔ یِم استاد العلماء چھِ اور یِمن اللہ پاکن ہر اعتبار تھزر تہٕ بجر چھُ عطا کوٚرمُت۔ میٲنۍ مُراد چھِ سٲنۍ استاد مکرم اور تھدٮ۪ن علماءن ہٕنٛدۍ استاد مکرم حضرت مولانا پیر زادہ مفتی محمد مظفر حسین قاسمی مخدومی دامت برکاتہم العالیہ، یِم وٕنکیٚس جامعہ اسلامیہ دارالعلوم سوپور بارہمولہ تَمِکۍ شیخ الحدیث تہِ چھِ اور صدر مفتی تہِ چھِ۔ چوٗنٛکہِ اَسہِ چھُ قۄربٲنی یِنہٕ والٮ۪ن دۄہن اندر اکھ عظیٖم عبادت یِنہٕ واجِنۍ۔ اتھ موضوعس پٮ۪ٹھ چھُ ہر زمانس اندر علماہو لیوٚکھمُت۔ مختلف زبانن اندر چھُ آمُت لیکھنہٕ اور مختلف تعبیراتن اندر چھُ آمُت لیکھنہٕ۔ لیکن چوٗنٛکہِ کینٛہہ مسٲیل چھِ ہر زمانس اندر، ییٚتہِ تِم عبادتٕکۍ مسٲیل تہٕ معاملات آسان، تِمن منٛز چھُ سانہِ عرفُک تہِ واریاہ زیادٕ عمل دخل آسان۔ بیٚیہِ علاقُک اور بیٚیہِ ریاستُک عالم، سُہ کرِ پننہِ علاقٕکۍ عرفی مسٲیل بیان، بیٚیہِ علاقٕکۍ عرف تہٕ معمولات کیٛاہ چھِ اور تَتِکۍ رواجات کیٛاہ چھِ، تَتِچ تہذیٖب و تمدن کیٛاہ چھُ، تِمن چیٖزن چھُ چوٗنٛکہِ پننہِ علاقُک عالم زانان۔ اللہ پاکن چھُ حضرت مفتی صٲبن امہِ چیٖزٕچ واریاہ بھرپوٗر تہٕ گہرٕ صلٲحیت عطا کٔرمٕژ۔ حضرت دامت برکاتہم العالیہ چھِ قۄربٲنی ہٕنٛدِس عنوانس پٮ۪ٹھ یہِ کِتاب ترتیٖب دِوان۔ یتھ کِتاب چھُ ناو زکوٰۃ، قربانی، عقیقہ اور ذبح کے چند ضروری اور بنیادی مسائل۔ ضخامت اعتبار چھِ 68 صفحات کِتاب۔ لیکن ییٚمہِ ساتہٕ تِمن ہٕنٛدٮ۪ن حوالہ جاتن پٮ۪ٹھ انسان غور کران، بیک وقت چھُ حضرت مفتی صٲب تفسیری دُنیاہس منٛز تِتھ کٲٹھۍ وسان کہِ امام المفسرین چھِ نظرِ یِوان۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ علمِ حدیثس اندر چھُ غوطہٕ زن گژھان سٲنۍ استاد مکرم، ییٚمہِ دورٕکۍ امام المحدثین چھِ نظرِ یِوان۔ فقہ چٮ۪ن تمام کِتابن، یِم تہِ اَسہِ ائمہ اربعہ، تِہنٛز فقہ چہِ کِتاب، قانوٗن چہِ کِتاب اور یِم تِہنٛدۍ متبعین محققین چھِ، تِہنٛزٕ کِتاب، بٔڑۍ بٔڑۍ ضخیٖم کِتابن ہٕنٛدۍ بٔڑۍ بٔڑۍ کُتُب خان، یِمن اندر غوطہٕ زن گژھان سٲنۍ استاد مکرم اور نظرِ چھُ یِوان ییٚمہِ دورٕکۍ فقیہ وقت اور فقیہ زمان چھُ أتھۍ یِوان۔ اور یِتھے کٲٹھۍ پننہِ علاقٕکۍ عرف، رواجات تہٕ معمولات، تِمن پٮ۪ٹھ چھِ ابتدا تا انتہا مفتی صٲبن ہٕنٛز گہرٕ نظر۔ اتہِ چھِ نظرِ یِوان یتھ عرفس تہٕ یتھ رواجس ییٚمہِ ساتہٕ بُنیاد پیٚمٕژ، زن چھِ مفتی صٲب پننیو چشمو ٲسمٕتۍ وٕچھان اور ادراک کران اور عوامس منٛز تہِ چھِ تِم تمچہِ تعبیرات پیش کران۔ قۄربٲنی چھِ چوٗنٛکہِ عظیٖم عبادت، ہر دورس اندر چھُ عبادت کران کران انسان ییٚمہِ ساتہٕ نہٕ دیٖنی معاملاتن ہُنٛد علم چھُ آسان، نتیٖجہٕ چھُ بجہِ غلطی چھِ گژھان۔ حضرت مفتی صٲبو چھُ یتھ اندر مستقل یہِ رسالہٕ تہِ امِکۍ بُنیٲدی مسٲیل تہٕ احکامات ذِکر کٔرمٕتۍ۔ تقریباً چھُ نٮ۪صٕف زیادٕ کِتاب چھِ قۄربٲنی پٮ۪ٹھٕے مشتمل۔ لہذا بہٕ کرٕ احبابن گُزٲرِش، یہِ کِتاب چھُ اَسہِ مکتبہ مظفر پٮ۪ٹھ تہِ میلان اور مکتبہ الغزالی سرینگر پٮ۪ٹھ تہِ میلان اور یِتھے کٲٹھۍ ییٚتہِ سٲنِس اسلام آبادس منٛز تہِ، شُپینس منٛز تہِ، ییٚتھن تہِ أکِس انسانس انتظام گژھِ، قۄربٲنی یِنہٕ برونٛٹھ پزِ اَسہِ یتھ کِتابہِ حرفن حرفن مطالعہ کرُن۔ اور اسہِ گژھِ احساس سانٮ۪ن قۄربٲنین اندر کۭژاہ چھِ سانہِ طرفہٕ خٲمی تہِ روزان اور کۭژاہ چھِ کمی تہِ روزان۔ اللہ تعالیٰ کٔرِن مفتی صٲبنہِ عمرِ برکت عطا اور تِہنٛدِس قلمس کٔرِن مزید وسعت عطا اور بیٚیہِ تِہنٛدِس تقواہس، تِہنٛدِس خٲرس، تِہنٛدِس درس و تدریسس اور یِم چیٖز تہِ تِہنٛدۍ کمالات چھِ، اللہ پاک کٔرِنکھ کمالاتن برکت۔ اور بیٚیہِ یِمن چیٖزن ہٕنٛز ضروٗرت چھکھ، اللہ تعالیٰ کٔرِنکھ از غٲب عرشی تہٕ فرشی مدد کٔرِنکھ عطا۔ لہذا یہِ کِتاب بناوو أسۍ یِمن دۄہن پننہِ زندگی ہُنٛد اوڑھنا بچھونا مطالعہ اعتبار۔ اللہ پاک کٔرِن ہر کٲنٛسہِ مُسلمانس کامیٲبی عطا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔